اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، یہِ چھُ کلاس سون پٲنٛژمہِ جمٲژ ہُنٛد۔ کِتاب چھِ کٲشُر۔ أسۍ چھِ پَران گوٚبریو زالَن گیس، پَران زالَن گیس وَرتاونٕکۍ طریٖقہٕ۔ اَمیُک آز دوٚیِم پیراگرٛاف پَرُن۔ اگر نہٕ احتیاط کرنہٕ ییہِ، LPG ہیٚکہِ زبردست خطرٕ بٔنِتھ۔ LPG ورتاونٕکۍ احتیاط چھِ پانٛژھ۔ یُس یہِ گوٚبریو، یُس LPG gas چھِ استعمال کران، یہِ استعمال کرنٕکۍ، یعنی یہِ ورتاونٕکۍ چھِ پانٛژھ احتیاطی طریٖقہٕ، پانٛژھ چیٖز۔ کٔژ چیٖز چھِ؟ پانٛژھ۔ نمبر 1، گۄڈٕ گژھِ تُج زالٕنۍ تہٕ ادٕ گژھِ برنرُک سُچ یَلہٕ ترٛاوُن۔ یعنی گۄڈٕ گژھِ زالٕنۍ تُج، ادٕ گژھِ برنر یَلہٕ ترٛاوُن۔ یا اگر أسۍ برنر، یَتھ ریگولیٹرُک برنر یَلہٕ ترٛاوو، سُچ ترٛاوو برنرس ریگولیٹر نِش یَلہٕ، نتیٖجہٕ نیرِ یہِ، گیس گژھِ یَلہٕ۔ اگر پتہٕ تُج زالو، گیس آسہِ پھہلیومُت، خطرات چھِ۔ گوٚو گۄڈٕ زالٕنۍ تُجہِ، ادٕ چھِ اَسہِ برنرُک سُچ یَلہٕ ترٛاوُن۔ دوٚیِم، یعنی 2، زالنہٕ وِزِ گژھِ نہٕ بُتھ برنرس نکھ نیُن۔ وَنان یُس بہٕ زالو نا گیس، یُس اَتھ برنر چھُ، اَتھ نزدیٖک گژھِ نہٕ بُتھ آسُن، بُتھ گژھِ دوٗرٕے پہن رَٹُن۔ ترٛیٚیِم، کٲم مۄکلٲوِتھ گژھِ برنر تہِ بنٛد کرُن تہٕ ریگولیٹر تہِ۔ یُس یہِ برنر چھُ، یہِ تہِ گژھِ یُن بنٛد کرنہٕ، تہٕ یُس ریگولیٹرس نِش سُچ آسان، سُہ تہِ گژھِ بنٛد یُن کرنہٕ۔ زیادٕ ضروٗری چھُ ریگولیٹر بنٛد کرُن۔ زیادٕ پہن ضروٗری چھُ کیٛاہ کرُن؟ ریگولیٹر بنٛد۔ ژوٗرِم چھُ، ربر پایپ گژھِ أر آسٕنۍ تہٕ اَتھ گژھِ نہٕ کُنہِ جایہِ زَدٕ آسُن۔ یُس ربر پایپ چھِ أسۍ لاگان مَچہِ پٮ۪ٹھٕ برابر گیس اَتھ ہیٖٹرَس تام، یہِ گژھِ آسٕنۍ، یہِ چھِ آسان ربرو، یہِ گژھِ نہٕ آسٕنۍ کُنہِ جایہِ اَتھ زَدٕ وَدٕ گوٚمُت کِہیٖنۍ، یہِ گژھِ صاف تہٕ شفاف آسٕنۍ، مضبوٗط۔ مٔنٛزۍ چھِ گگرَن اَتھ پایپہِ دَنٛد توٚرمُت آسان۔ کُنہِ چھِ آسان گگر گرس منٛز، یِم چھِ دِوان اَتھ دَنٛدو سۭتۍ زَدٕ کَڑان، ژاپان، ٹُکھ دِوان۔ تَوَے گژھِ اَتھ پایپہِ مٔنٛزۍ مٔنٛزۍ نظر دِنۍ۔ پوٗنٛژِم، ییٚتٮ۪ن LPG زالُن آسہِ، تَتٮ۪ن گژھِ کُنہِ کِنۍ ہوا اندر اژان روزُن۔ ییٚتٮ۪ن أسۍ یہِ LPG زالان آسو، تَتٮ۪تھ گژھِ آسُن تَتھ ہوا اژان۔ یعنی أسۍ کُنہِ کمرس منٛز، کِچنَس منٛز زالان چھِ أسۍ یہِ، تَتہِ گژھِ دٲر یَلہٕ تھاوٕنۍ یا روشن دان آسہِ یَلہٕ تھاوُن، تاکہِ ہوا گژھِ اَتھ کمرس منٛز اَژوُن روزُن۔ کُٹھ گژھِ نہٕ پوٗرٕ پٲٹھۍ بنٛد آسُن۔ یُس یہِ کُٹھ چھُ، یہِ گژھِ نہٕ پوٗرٕ پٲٹھۍ بنٛد آسُن کینٛہہ۔ اگرے وۄشفہٕ کِنۍ کُٹھِس منٛز گیس سمیومُت آسہِ تہٕ اَمیُک مُشُک یی، ہرگز تہٕ ہرگز گژھِ نہٕ بجلی زالٕنۍ۔ اگر کُٹھِس منٛز أسۍ ژاے، اَتہِ اوس گیسُک مُشُک یِوان، مُشُک چھُ یِوان یہِ گیسَس تَتہِ۔ ییٚلہِ گیس یَلہٕ آسہِ تہٕ زول تہٕ ترٛوو گیس موٚٹ یَلہٕ، پَتہٕ بِہِو اَتہِ، تَتہِ نیران چھُ ہوا ہیوٗ، تَتھ چھِ مُشُک کرٛاٹھ یِوان۔ وۄنۍ ییٚلہِ تۄہہِ کُٹھِس منٛز تَتہِ گیسُک مُشُک یی، تیٚلہِ کیٛاہ پَزِ کَرُن؟ تیٚلہِ گژھِ نہٕ بٔتۍ زالٕنۍ، یعنی بجلی گژھِ نہٕ یَلہٕ ترٛاوٕنۍ، اَمہِ سۭتۍ چھِ اَتھ خطرٕ نار لَگنُک۔ تَمہِ سۭتۍ ہیٚیہِ سٲرسٕے کُٹھِس نار تہٕ سلنڈر تہِ ہیٚکہِ پھٔٹِتھ۔ تو گوٚبرو سمجھ؟ یکدم گژھن دارِ بر یَلہٕ ترٛاوٕنۍ۔ یُتھُے باسہِ مُشُک، تیُتھُے گژھن دارِ دروازٕ یَلہٕ ترٛاوٕنۍ۔ یُتھ گیس نٮ۪بر نیرِ، پتہٕ گژھِ سلنڈر بنٛد کرُن۔ پتہٕ گژھِ کرُن سلنڈر بنٛد۔ تو گوٚبرو یِوان سمجھ؟